Vay meni kadar. Bemar kahar ças pan dinle çürdü şun bemar. Bası de çok değil. Gurbat de çok kahar vay ben çak karo. Kabar ya kanar de kod komi ne çürdü şun genel asın. Bayi çasını bücariz bu çüz bemar. Assalamu alaikum. Wa alaikum assalam. Tiyip çuvaz. Ova tiyip iyi. Sıkay de usuk. Bu drayo so es sulay drayo so wanyo mai na bgas kaimi do tsarne ine chuy pe mar ch sahi mis ke tan ja ke da wa gayo so ve se she pai a ch lockdown od bane ne me mazuri kun jay voy van ke karo ine chuy sahi pe mar chu al khudai ke sahali pan me di ka wazum wazum hakro is magar kun jay an pas yo hay akh ne chuy chu وۄنۍ کیٛاہ کَرو یہِ چھِ غریٖبی یِژھٕے أسۍ گٔے ٲدۍ منجو مےٚ نفرَس أکِس تٔمۍ دَپیو پَتہٕ پَہَم یہِ سُہ اوس نہٕ تَتہِ کِہیٖنۍ وۄنۍ اوسُم تی اوسُس سونٛچان وۄنۍ گژھِ تٔمِس وۄزُم ہیٚنہِ تٔمِس نِکَس اَنہٕ ہَتھ دَوا یہِ چھُم بٮ۪مار وۄنۍ کیٛاہ کَرو وٕچھِ بہٕ ژٕ ما ہے وَدُن کینٛہہ کینٛہہ چھُنہٕ پَرواے ہُہ ژٕ ما ہے وَدُن کینٛہہ وَل سون خۄداے کَرِ سَہلٕے کینٛہہ چھُنہٕ پَرواے کینٛہہ چھُنہٕ پَرواے ژٕ روز ییٚتی ژٕ مہ لاگ وَدُن کینٛہہ تہٕ بہٕ کَرٕ کٲم بہٕ ہٮ۪مَے أمِس وۄزُم أمِس دُکاندارَس چھُ مےٚ ٲدۍ ووٚنمُت ژٕ ما آسہِ آمُت تہٕ بیٚیہِ ژٕ بہٕ نیرَے اَسلامُ علیکُم عُمر صٲب وعلیکُم السلام کیٛاہ سا ٹھیٖک چھُو ٹھیٖک چھُو حظ اَصٕل پٲٹھۍ چھُو بَس دُعا گَرِ چھُوا سٲری ٹھیٖک اہن حظ شُکُر خۄدایَس کُن کَتہِ چھِ ٹھیٖک تہِ تہٕ یہِ بَچہِ اوسُم بٮ۪مار کیٛاہ دٔلیٖل ٲسٕس یہِ اوس نہ بٮ۪مار أمِس اوسُم دود تہٕ وۄنۍ چھِم نہٕ پونٛسہٕ تہِ کُنے دَوا اَنہَس بایہِ اوس تۄہے نِش وۄنۍ سَمکھیو تُہۍ ییٚتٮ۪س تہٕ مےٚ دوٚپ اَتہِ دِیِو کینٛہہ مان تٔمِس دَوا تہٕ سُہ چھُم صحیح بٮ۪مار مےٚ حظ ٲسۍ رۄپیَس 2000 ضوٚرَتھ بہٕ اَنہٕ ہا تٔمِس دَوا اَسہِ چھُنہٕ بَتہٕ تہِ شامنَس کِہیٖنۍ وۄنۍ اَنہٕ ہا تٔمِس دَوہٕے تٔمِس چھِ صحیح دود حظ سۄ گٔے مہربٲنی تُہٕنٛز حظ مےٚ نہ حظ چھِ حظ پونٛسہٕ کینٛہہ ژےٚ پَیی چھے یَتھ ووت یوٗتاہ ٹایم بنٛد مےٚ کیٛاہ بروسہٕ بیٚیہِ چھُ چون کٲشِر ژٕ دِکھ مےٚ پونٛسہٕ واپَس حظ بہٕ حظ کَرٕ مٔزوٗرۍ وُزوٗرۍ یَتھ حظ گژھِ ژےٚ چھے نہٕ نَرِ زنٛگ چھے نہٕ ژےٚ ٹھیٖک سۄ بَنی نہٕ مٔزوٗرۍ گژھان مٔزوٗرۍ اورٕ چھِنہٕ مٔزوٗری تہٕ سۄ کَتٮ۪س کَرٕ وۄنۍ نہ تۄہہِ چھو حٲل گٔمٕژ یہِ بیٚچھنَس حظ بہٕ حظ اوسُس ژے پٮ۪ٹھ اوس مےٚ توقع نہ بہٕ ہٮ۪کہٕ نہٕ ژٕ چھو پَے یَتھ اوس لاک ڈاوُن اوس یہِ اوس بہٕ ہٮ۪کہٕ نہٕ پونٛسہٕ دِتھ کینٛہہ کَرٕ وۄنۍ نہ بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ کِہیٖنۍ نہ ژٕ مےٚ ترٛاو ژٕ یَلہٕ مےٚ ترٛاو یَلہٕ ژٕ نیر تۄہہِ چھو یہِ حٲل گٔمٕژ نیٖرِو یِمن آسان حٲل چٮ۪وان پَتہٕ یِمن پونٛسن چرسا وَرسا شراب چٮ۪وان ییٚتہِ دَپان اَسہِ چھِ نِکہٕ بٮ۪مار ہُہ بٮ۪مار یہِ بٮ۪مار بیٚیہِ کیٛاہ چھُ آسان یِمن بیٚیہِ نہٕ کِہیٖنۍ خۄدایا ہاں کٔمِس ہٮ۪مہٕ بہٕ پونٛسہٕ أمۍ تہِ دِتۍ نہٕ مےٚ کِہیٖنۍ أمِس پٮ۪ٹھ اوس مےٚ توقع وۄنۍ کیٛاہ کَرٕ بہٕ نِکہٕ چھُ بٮ۪مار اگر بہٕ تٔمِس دَوا اَنہٕ سُہ کیٛاہ مَرِ اَصٕل وۄنۍ گژھٕ ہا بہٕ تٔمِس شایکرَس مگر سُہ چھُ سود ہٮ۪وان پونٛسَن تہٕ وۄنۍ مےٚ باسان بہٕ گژھے توٗرۍ پَتہٕ کَرو کینٛہہ مٔزوٗرۍ دۄہ ؤزوٗرۍ دۄہ تٔمِس والہٕ بہٕ پونٛسہٕ نَکھٕ وٕنۍکٮ۪س بَچہِ مےٚ نِک سٕنٛز زِندگی وۄنۍ کیٛاہ کَرٕ بہٕ میٛانہِ خۄداے وۄنۍ کٔرۍزِ پَنٕنُے مَدَد بہٕ گژھے اور توٗرۍ مےٚ باسان اَسٲمیو اَسٲمیو تہِ چھُنہٕ راتہٕ پٮ۪ٹھ پھَسان کٕہٕنۍ کیٛاہ کَرو وَل سوزِ خۄداے کَر سَہَل او کُس تام ٲسۍ پَکان وعلیکُم سَلام سمیٖر صٲب ٹھیٖک پٲٹھۍ چھُو حظ اَصٕل پٲٹھۍ چھا گَرٕ بار چھا ٹھیٖک شُکُر آز کِتھ کٔنۍ دِژٕ تہِ کُن نظرا بہٕ چھُس پیٚوان لُکَن اَمے ہاجہِ تہِ وِزِ یاد فرمٲیِو فرمٲیِو بہٕ گٔیَس مٔزوٗرۍ تہِ اورٕ چھَم نہٕ مٔزوٗرۍ دۄہ بَنان کِہیٖنۍ تٔمِس چھُنہٕ وٕنہِ دَوہٕے نہ چھُ گَرِ بَتہٕ وَتہٕ نہ چھُ کِہیٖنۍ چھُنہٕ اچھا ٹھیٖک چھِم صحیح بٮ۪مار رۄپیَس 2000 گژھِم وَزُم زٕ ساس ہے ژےٚ چھے نہ پاے أزکِس وقتَس منٛز رۄپیَس 2000 کَماوُن چھُنہٕ سَہَل حظ کینٛہہ مہربٲنی کَر سُہ مَرِ نَتہٕ مےٚ چھُ نیٚچوٗ صحیح بٮ۪مار حظ وَلہٕ کَر دِمہٕ بہٕ رۄپیَس 2000 وۄنۍ تہٕ مگر مےٚ گوٚژھ نہ پَتہٕ مطلب ییٚمہِ سۭتۍ مےٚ باسہِ تہِ اہن سا ژٕ دِکھ واپَس یِم پَتہٕ حظ سۄ گٔے تُہٕنٛز مہربٲنی بہٕ حظ دِمَے ژےٚ واپَس ژٕ مان حظ مےٚ پٮ۪ٹھ کَر ژٕ بروسہٕ بروسُک برو آز چھا بروسُک وقت چھا آز سۄے وقتٕے مۄکلیو تیٚلہِ بروسہٕ چھا کَتھ بیٚیہِ تہِ تۄہہِ ژٕ حظ زانَکھ مےٚ بَچپَن پٮ۪ٹھ بہٕ حظ اوسُس ژےٚ نِش کٲم تہِ کَران اہن سۄ چھِ کَتھٕے چھِ سۄ ژٕ تہِ مۄکلہِ ژےٚ تہِ بیٖٹھی وۄنۍ تِم سُہ کَمبَر تہِ مۄکلیوٕے ژےٚ کَر ژٕ کٲم اَکھ اگر آسہِ کینٛہہ پَتہٕ کینٛہہ زٔمیٖن ٹُکرا ؤمیٖن ٹُکرا سُہ تھاو تامَتھ مےٚ نِش بنٛد تہٕ ییٖتِس کالَس بہٕ ژےٚ یِم رۄپیَس 2000 دِکھ مےٚ واپَس ییٚتٮ۪س بَسان چھِم بَسان چھُ سۄے سۄ زٔمیٖن تَتٮ۪تھ چھِم تھوڑا سُہ حظ وۄنۍ حظ تھٲو تیٚلہِ سُے وۄنۍ کیٛاہ کَرٕ وٕنۍکٮ۪س کَر تِم حظ حاجت وَلہٕ تَتھ تہِ نیر زَڈ ژٕ کَر کٲم تہٕ اوا نیر أنۍ زِ تَمِکۍ کاغذ واقز
دیزِ مےٚ تہٕ بہٕ دِمے ژےٚ رۄپیَس 2,000 کینٛہہ چھُنہٕ پَرواے چلو کینٛہہ چھُنہٕ مہ ہےٚ ٹٮ۪نشَن نیر مگر بہٕ تھاوَے ڈیٹ کٲلکٮ۪تھ 21 21 گٔژھی مےٚ وٕنکٮ۪ن ٹایمَس پونٛسہٕ آسٕنۍ آ تُل ٹھیٖک چھُ تُلِو نیر رۄبَس حوالہٕ تہٕ بہٕ دِمَے ژےٚ پونٛسہٕ چلو چلو نیر پونٛسہٕ تہِ دِی تٔمۍ مےٚ وۄنۍ اَنہٕ بہٕ أمِس نِکَس دَوا کاکَد تھٲیِس بنٛد تَتہِ ترٛٮ۪ن دۄہَن اَندَر والہٕ بہٕ أمِس نَکھٕ فِلحال اَنہٕ أمِس نِکَس دَوا أمِس چھا فرقٕے وۄنۍ اَوا اَوا أمِس چھِ فرق وۄنۍ تھوڑا وۄنۍ أنی مےٚ پونٛسہٕ تہٕ أکِس جایہِ مےٚ کٔرۍ کامہِ ساکھ زٕ دۄہ تہِ تٔمۍ دِتۍ پونٛسہٕ تہٕ یِم تھاو وۄنۍ پانَس نِش أمِس اَنو دَوا ٹھیٖک چھا کینٛہہ چھُنہٕ پَرواے تہٕ وۄنۍ گژھِ ٹھیٖک تہٕ کامہِ زٕ دۄہ کَرے مےٚ أمۍ دِتۍ مےٚ تٔمۍ پونٛسہٕ تہِ گژھِ جلدی فِٹ اچھا بِہِو تُہۍ خۄدایَس حوال بہٕ وٕچھو یَپٲرۍ بہٕ اَنو یہِ گَرِکۍ آیٹَم وایٹَم تہٕ أمِس بیٚیہِ اَنَے بہٕ أمِس دَوا یِم پونٛسہٕ تھَژٕ فِلحال پانَس نِش تہٕ بیٚیہِ اَنَے بہٕ أمِس اَپٲرۍ چَمسٕے تہٕ بیٚیہِ اَنَے بہٕ یہِ گَرَس وَرَس کیٛاہ آسہِ اَنُن نیر گوٚبرا گِنٛد ژٕ لُکھ سیو ؤنِتھ نیر وَلہٕ کینٛہہ چھُنہٕ تہٕ بیٚہہ ژٕ ہہ بِہِو خۄدایَس حوال ٹھیٖکٕے چھُوا اوٚوا اوٚوا دَوا اوٚن ییٚمہِ مےٚ أمِس نِکَس دَوا بیٚیہِ اوٚنُے مےٚ گَریُک سامان أتھۍ منٛز چھِ سیُن ویُن تہٕ رَن ژٕ کینٛہہ چھُنہٕ پَرواے تہٕ مےٚ چھِ ییٚتٮ۪س کامہِ رَژھا بہٕ گژھَے أکِس نِش تٔمِس اوسُم تھوٚمُت نیب تہٕ سُہ آسہِ پَکان تہٕ بہٕ گژھَے تٔمۍسٕے نِش مےٚ ٲس کامہِ رَژھ تھوڑا مےٚ چھِ تٔمِس سۭتۍ تھوڑا کَتھ کَرٕنۍ أتھۍ کٲم چھِ مےٚ تٔمِس نِش تہٕ تٔمۍ دَپیو اوٚوا اوٚوا تَمے موٗجوٗب گژھ نا تٔمۍ دَپیو کامہِ زٕ ژور دۄہ چھی تَمے موٗجوٗب گژھ رۄبَس میٛانہِ خۄدایا ترٛےٚ دَہے گٔے وۄنۍ کَتہِ اَنہٕ بہٕ أمِس پونٛسہٕ شاکِر ٲسۍ مےٚ پرٛاران ہا مٔزوٗرۍ تَتہِ بَنیوٕے نہٕ بہٕ کَتہِ اَنہٕ وۄنۍ پونٛسہٕ میٛانہِ خۄدایا وۄنۍ کیٛاہ کَرٕ بہٕ مےٚ چھَنہٕ ہُمَن تہِ پَیی مےٚ تھوٚو زٔمیٖن بہٕ أمۍ سورُے یہِ مکان پور تہِ بنٛد اگر نہٕ بہٕ تٔمِس پونٛسہٕ دِمہٕ سُہ کھیٚیہِ مےٚ مکان پورَے پَتہٕ کیٛاہ کَرٕ أمِس یِمَن عیالَس بہٕ کوٚت نِمَکھ یہِ میٛانہِ خۄدایا وۄنۍ کیٛاہ کَرٕ بہٕ میٛانہِ خۄدایا ہُمَن چھَم نہٕ پَیی بہٕ کیٛاہ کَرٕ وۄنۍ ٲے تٔمۍ نِیے رۄپیَس 3,000 أمۍ سمیٖرَن وُنہِ چھُنہٕ کُنہِ نوٚنُے مےٚ باسان بہٕ گژھٕ بہٕ ژھُن تٔمِس سُہ زٔمیٖن پِنٛز تہِ کھٮ۪تھ اوا سُہ لایہِ رۄپیَس 30,000 30,000 تَتِتھَن رۄپیَس 3,000 دِژے مےٚ تٔمِس اوا بہٕ ژھٕنَے تٔمِس سُہ کھٮ۪تھ تیٚلہِ اَسَلامُ علیکُم سمیٖر صٲب ٹھیٖک پٲٹھۍ چھُو اَصٕل پٲٹھۍ بَس دُعا ژٕ وَن تہٕ مےٚ گۄڈٕ کَتھِ رَژھ ژٕ اَکھ بہٕ کَڑا بوٗٹھ نٮ۪بَر کِنہٕ نہ نہ بہٕ چَمہٕ نہٕ چاے بہٕ کَڑا بوٗٹھ نٮ۪بَر کِنہٕ بَس بوٗٹھ لٲگتھٕے داے وۄنۍ نَتہٕ کَتہِ چھِ ییٚتہِ کَتہِ ییٚتہِ کیٛاہ ییٚتہِ ہے چھِ لَس تیٚلہٕ تہِ بۄن تہِ ژٕ وَن تہٕ مےٚ کَتھ اَکھ ژےٚ نِیے اَتھ رۄپیَس 3,000 یَوٕ تہٕ ڈیٹ تہِ تھایوٕے مےٚ آز گٔے زٕ دۄہ علاوٕ تَتھ بہٕ ما مےٚ نِش ما چَلہِ تہِ ژےٚ اوسُے ڈیٹ تھوٚمُت مےٚ چھِ بٕتھِ تہِ نَفرَس پونٛسہٕ دِنۍ بہٕ دارٕ پانہٕ نَفرَس رۄپیَس 4,000 مےٚ چھُنہٕ پونٛسَے بہٕ کیٛاہ کَرٕ وۄنۍ کَر کینٛہہ مےٚ دِ رۄپیَس 3,000 تہٕ بہٕ نیرٕ ہا ژیر گوٚو جلدی پَہَم مگر زٕ دۄہ وُہ دۄہ پرٛارٕ نہٕ بہٕ کینٛہہ گَنٹہٕ اَکھ پرٛارَے بہٕ بیٛاکھ گَنٹہٕ اَکھ ہٮ۪کَے بہٕ پرٛٲرِتھ تَمہِ علاوٕ ہٮ۪کَے نہٕ بہٕ گَنٹہٕ اَکھ پرٛارَے بہٕ چھُسَے بِہِتھ تہٕ بہٕ کَرَے کٲم بہٕ کَرَے فون نَتہٕ یِمَے بہٕ ڈایرٮ۪کٹ یوٗرۍ نَتہٕ یی زِ پونٛسہٕ ہٮ۪تھ توٚتھٕے تہٕ نَتہٕ مۄکلیوٕے زٔمیٖن ؤمیٖن نہ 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 بہٕ پرٛارَے گَنٹہٕ اَکھ تہٕ بَس نہ زٕ دۄہ ہٮ۪کہٕ نہٕ بہٕ پرٛٲرِتھ زٕ دۄہ وُہ دۄہ ہٮ۪کہٕ نہٕ بہٕ پرٛٲرِتھ کینٛہہ نہ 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 بہٕ نیرٕ تہٕ چلو بِہِو چلو باے بِہِو بہٕ نیرٕ ہو تہٕ أمِس یہِ سَمجھٲیزَن دٔپزیٚس ڈیٹ تھایومَے تہٕ أمِس ؤنزِ تُل تہٕ بِہِو نہ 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 بہٕ یِم پَتہٕ اوس وۄنۍ نِکہٕ بٮ۪مار ییٚلہِ مےٚ دَپیوٕے مےٚ کٔرۍ کامٮ۪س 3 دۄہ تَمہِ ساتہٕ بَنے نہٕ مےٚ موٚزوٗرۍ کُنے پَتہٕ گٔیَس بہٕ أمِس شاکِر صٲبَس یہِ چھُ تھوڑا سوٗدَس پٮ۪ٹھ أمۍ دَپیو دوٚپُن مےٚ دِزِ 2,000 پَتہٕ 5,000 علاوٕ پَتہٕ گٔیوس وۄنۍ کیٛاہ کَرٕ ہا أمۍ مونوٕے نہٕ تَتہِ أمۍ دوٚپُم زٔمیٖنٕکۍ أمۍ مکان پورٕکۍ تِم کاکَد دَن دِتِم أمۍسٕے اگر نہٕ وۄنۍ اگر نہٕ دۄن دۄہَن تانۍ
وۄنۍ کیاہ کرو اگر نہٕ دۄن دۄہن تانۍ یِم پونٛسہٕ وۄنۍ واپس دوٚپُن یہِ کھیٚیہِ مےٚ مکان پورے وۄنۍ کیاہ کرو ونیومس یہِ چھُنہٕ زٕ کتھٕ مانان وۄنۍ کیاہ کرٕ نِکو سُہ بٮ۪مار ژےٚ چھے پیی وۄنۍ کیاہ کرٕ ہا ییٚلہِ نہٕ مٔزوٗری بنیو وۄنۍ کیاہ کرٕ پتہٕ کُس دِیم زٕ ساس رۄپیہِ کُس دِیم گنٹس میانہِ خۄدایا اسہِ کیاہ گوٚو یہِ أسۍ کیاہ کرو واے خۄدایا وۄنۍ کیاہ کرو اگر سون رات سُہ نی زٔمیٖن پورٕ تہِ پتہٕ کوٚت گژھو نمن کیاہ گوٚمُت میٖم میٖما زہرات صٲب تہ خۄدایا یِمن کیاہ گوٚو یہِ تہٕ یِمن کیاہ گوٚمُت تہِ تہٕ ییٚمِس تہٕ یِمے گُزرے مےٚ تہِ تو میانہِ خۄدایا نمن کیاہ گوٚو یہِ تہٕ یِمن کمہِ سۭتۍ گوٚو یہِ تو میانہِ خۄدایا نمن کیاہ گوٚو یہِ سمیٖر صٲب اسلام علیکُم بیبی ہے چھِ شۄنگِتھ اسلام علیکُم خٲرٕے چھا ژٕ کیازِ لاگان وادُن یپٲرۍ حظ سمیٖر صٲب گُزریمٕتۍ یِم چھا گُزریمٕتۍ گُزرے دۄنوٕے کمہِ سۭتۍ ہاے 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 میانہِ خۄدایا یہِ گوٚوا سورُے میانہِ سۭتی تیٚلہِ زٕ غریٖب جان مایا میانہِ سۭتۍ رۄپیو ترٛیو ساسو موٗجوٗب کوٚر مےٚ أمِس یہِ واے میانہِ خۄدایا سمیٖر صٲب مےٚ دیٖزِ معٲفی مےٚ دیٖزیو معٲفی مےٚ گوٚو مےٚ گٔے غلطی مےٚ دیٖزِ معٲفی میانہِ سۭتۍ گٔے زٕ جانہٕ بیٚیہِ